اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ آز چھُ اَسہِ کلاس سِکِستھ کشمیری۔ لیسن کیٛاہ سا چھُ گوٚبرو؟ ہوا۔ تہٕ ہوہَس مُتعلِق کرو أسۍ آز پانہٕ ؤنۍ شیئر۔ ہوا کیٛاہ سا گوٚو گوٚبرو؟ ہوا چھَنہٕ أسۍ وٕچھِتھ ہٮ۪کان۔ اَتھ نہ چھُ کانٛہہ رنٛگ، نہ چھُس کانٛہہ مُشُک گوٚبرو۔ اما پوٚز ہوا چھِ أسۍ ژینان۔ تۄہہِ چھُوا یِوان سمجھ؟ أسۍ چھِ ہوا ژینان۔ تہٕ ہوا ورٲے زِندٕ روزُن چھُ سون نامُمکِن۔ تۄہہِ چھُوا یِوان گوٚبرو سمجھ؟ رٮ۪تہٕ کالہِ ییٚلہِ ہوا ڈلان چھُ، رٮ۪تہٕ کالہِ ییٚلہِ ہوا چھُ ڈلان، تہٕ سُہ چھُ اَسہِ خۄش کران، سُہ چھُ کران اَسہِ خۄش۔ تہٕ یُس ہوا وٕستہٕ زورٕ سان پکہِ گوٚبرو، تتھ چھِ ونان واو۔ یُس سرد تہٕ تیز ہوا چھُ آسان، تتھ چھِ ونان ژھٹھ۔ گرمس منٛز ییٚلہِ ہوا ڈلہِ، گرمس منٛز ییٚلہِ ہوا ڈلہِ نہٕ، عٲرق چھُ پھٹان، تتھ چھِ ونان گوٚبرو، تتھ حالتس چھُ گوٚبرو ونان سٕسر۔ یُس ہوا زورٕ تہٕ شورٕ سان گوٚبرو پکہِ، تتھ کیٛاہ سا ونان چھِ گوٚبرو؟ واو طوٗفان۔ اللہ تعالیٰ رٔچھِن تَمہِ نِش پرٛٮ۪تھ کٲنٛسہِ اِنسانس۔ تَمہِ سۭتۍ چھِ مکانن، وٕڈرن، ٹاس مکانن، دارٮ۪ن، دروازن، کُلٮ۪ن ٹاسہٕ ہارے سپدان۔ ہواہس چھُ آسان طاقت تہِ تہٕ وزن تہِ۔ ہواہس منٛز کیٛاہ سا چھُ گوٚبرو؟ آکسیجن، نائٹروجن، کاربن ڈائی آکسائیڈ ہی گیس یِکوَٹہٕ پکان، یِکوَٹہٕ آسان۔ اتھ منٛز چھِ سٲری چیٖز الگ الگ وٕچھنہٕ خٲطرٕ لیبارٹری منٛز تجرُبہٕ پٮ۪وان کرُن۔ آکسیجنُک مقدار چھُ گوٚبرو 21%۔ وارٕ تھٲوِزیو ذہن۔ تہٕ نائٹروجنُک کیٛاہ سا چھُ گوٚبرو؟ 78%۔ سمجھ چھُوا یِوان؟ اچھا۔ آکسیجن چھُ زالنس منٛز مدد کران۔ نائٹروجن چھُ کینٛژن صوٗرتن منٛز آکسیجن سۭتۍ رٔلِتھ کینٛہہ آکسائیڈ بناوان۔ تہٕ نائٹروجن آکسیجنٕچ شدت کم کرنس منٛز مدد کران۔ نائٹروجن سۭتۍ چھِ بنان گوٚبرو کھاد۔ ہواہس منٛز چھُ کاربن ڈائی آکسائیڈ مقدار باقی گیسو کھۄتہٕ سٮ۪ٹھاہ کم آسان۔ انسان چھُ باقی زُو زٲژ آکسیجن سۭتۍ۔ انسان تہٕ باقی زُو زٲژ چھِ شاہ کھالنس تہٕ والنس دوران آکسیجن تہٕ کاربن ڈائی آکسائیڈ ہی گیس ورتاوان۔ آکسیجن چھُ أسۍ نشتہٕ کِنۍ جسمس منٛز، سٲنِس جسمس منٛز چھُ اژان نشتہٕ کِنۍ، کاربن ڈائی آکسائیڈ چھُ نٮ۪بر نیران۔ آکسیجن چھُ شوٗشس منٛز خوٗنس سۭتۍ رلان، انگس انگس تام واتناوان۔ یہِ تہِ چھِ ہوہٕچ خٲصیت۔ جسمس چھُ دِوان وُشنیر، غذا شرٛپراونس منٛز چھُ گوٚبرو کران مدد۔ آکسیجن گژھِ سٲنِس بدنس منٛز کم از کم الہٕ پلہٕ آسُن 1 کلوگرام۔ 1 کلوگرام واتُن تہٕ یہِ گژھِ مگر تازٕ تہٕ شُد آسُن۔ پرٛٮ۪تھ کانٛہہ دٕہ چھُ سانہِ خٲطرٕ خراب، آلوٗدٕ۔ سُہ گاسہٕ دٕہ ٲسۍتن، پٹرول ٲسۍتن، ڈیزل ٲسۍتن، لٔکرِ ہُنٛد دٕہ ٲسۍتن۔ یہِ چھُ سٲلِم مُضِر صحتہٕ خٲطرٕ، پالیٖتھیٖن دٕہ ٲسۍتن۔ کارخان، موٹر گاڑِ، سکوٗٹر، روڈ دباون والٮ۪ن انجنن ہُنٛد دٕہ ٲسۍتن، سانہِ خٲطرٕ ما چھُ یہِ زبردست آلوٗدٕ۔ یہِ چھُ کران ماحول خراب۔ کُلۍ کٔٹۍ چھِ ہوا صاف کران۔ کُلۍ کٔٹۍ کران چھِ گوٚبرو ہوا صاف۔ تہٕ یِم چھِ پنہٕ ؤتھرو ذٔریعہٕ کاربن ڈاے آکسائیڈ پانس اندر چھُپراوان۔ سمجھ چھُوا یِوان؟ تہٕ آکسیجن کران خٲرج۔ اسہِ پزِ جنگلن ہٕنٛز رٲچھ راوٹھ کرٕنۍ۔ یسلہٕ پزن نہٕ اسہِ کُلۍ ژٹٕنۍ۔ اسہِ پزن کُلۍ رُورٕنۍ، یعنی اسہِ پزن کُلۍ نوراوٕنۍ۔ سمجھ چھُوا یِوان؟ کیونکہ کُلیو سۭتۍ چھُ گوٚبرو موسم روزان ڈنجہِ۔ کُلۍ چھُ ماحول شوٗب۔ کُل چھُ زٔمیٖنہٕ شوٗب۔ لہذا گوٚبرو وارٕ تھٲوزیو خیال، یہِ تھٲوزیو ذہنس منٛز، ہوا کیٛاہ گوٚو، أسۍ کِتھ پٲٹھۍ چھِ ژینان، سٕسر کیٛاہ گٔے، ہوا ڈلُن کیٛاہ گوٚو، ژھٹھ کیٛاہ گٔے، یہِ کوٚرمو تۄہہِ مےٚ برونٛہہ کنہِ، آکسیجن کیٛاہ گوٚو، یہِ تھوٚومو مےٚ تۄہہِ برونٛہہ کنہِ، یہِ گژھِ گوٚبرو أزکہِ پٮ۪ٹھ یاد کرُن، بیٚیہِ گژھِ ذہنس منٛز تھاوُن، پگاہ کرو أسۍ سوال، تمہِ وقتہٕ گژھِ نہٕ اَسہِ مُشکِلات پیوٚن کِہیٖنۍ، اوکُن تھٲیِو خاص خیال۔ وما علینا۔